ییٚمہِ ہفتہٕ صحیح ژار کرنٕچ کتھ کرٕنۍ، یہِ چھُ سٮ۪ٹھاہ اہم، سٮ۪ٹھاہ، سٮ۪ٹھاہ اہم زِ أسۍ چھِ سمجھان پننٮ۪ن ژارن ہُنٛد وزن تہٕ پننٮ۪ن فٲصلن ہُنٛد وزن۔ مُقدس کِتاب چھِ ونان، 30:19 چھِ ونان، "بہٕ وٕچھو سو تۄہہِ برونٛہہ کنہِ تھاوان زندگی تہٕ موت۔" یِم دۄنوَے چھِ اہم موضوع۔ بہٕ چھَس نہٕ سونٛچان تِم چھِ شاہ ہٮ۪نَس خلاف، شاہ نہٕ ہٮ۪نٕچ کتھ کران، سونٛچان چھَس تِم چھِ پزی زندگی ہٕنٛز کتھ کران۔ خلاف شاہ ہٮ۪تھ پکُن، مگر یہِ زندگی حٲصِل کرٕنۍ، یۄس پرٛٮ۪تھ طریٖقٕچ موتہٕ تہٕ دۄکھ سۭتۍ بٔرِتھ چھِ۔ چٲنِس یِنَس منٛز چھُ زندگی تہٕ موت تھاوان ژٕ ژار۔ واہ۔ شاید گٔے اَمہِ سۭتۍ سۄ سٲری کتھ۔ تہٕ پتہٕ چھِ تِم ونان زندگی ژار، زِ ژٕ تہٕ چٲنۍ زِٹھۍ چھِ زُوان، زانان چھِو۔ حٲرانی وول چھُ سُہ زِ سٲنۍ فٲصلہٕ یِم اَسہِ کٔرۍ، مےٚ چھَنہٕ تی تہِ پَے زِ أسۍ لَگہِ ہے زِ یہِ شاید پَے زِ أسۍ کۭتیٛاہ کٔرۍ، مگر اَمہِ باپتھ ریاض کرنَس پٮ۪ٹھ بہٕ گٔیَس پٔتمہِ دۄہ کھۄتہٕ زیادٕ ہوشیار۔ ژٕ سونٛچان چھَس اَسہِ پَزِ زیادٕ ذِمہٕ دار بَنُن، خاص کر سُہ شرارت، مایوسی، سۄ پریشٲنی، سکوٗنٕچ کمی یُس زندگی منٛز چھُ اکثر سپدان ہمیشہِ، کیٛازِکہِ تُہۍ ہیٚکِو تَمیُک کینٛہہ کٔرِتھ، تۄہہِ پَزِ گۄڈَے یہِ سمجھُن، تُہۍ ہیٚکِو تَمیُک کینٛہہ کٔرِتھ، ہیٚکِو کینٛہہ کٔرِتھ تَتھ باپتھ۔ سٲری ؤنِو، بہٕ تَمیُک کینٛہہ کٔرِتھ۔ یُتھ ژار ژارنہٕ سۭتۍ آسہِ، وۄنۍ وٕچھِو، أسۍ آز صُبحَس کینٛہہ وعدَن تہِ، تہٕ بہٕ چھَس سونٛچان زِ تیُتھ کَرُن روزِ سانہِ باپتھ جان۔ عقل مندی چھِ اَسہِ منٛز۔ مُقدس کِتاب چھِ 1 کُرنِتیوس منٛز وَنان زِ عیسیٰ ہن چھِ خۄداے سٕنٛز عقل دِژمٕژ تہٕ تۄہہِ نِش چھِ عقل مندی۔ پٔزۍ پٲٹھۍ چھِ عقل مندی تۄہہِ نِش۔ بہٕ چھَس یہِ کَتھ سونٛچان زِ اَسہِ پَزِ سَنٛدرِ سان زُوُن، بیٚیہِ آو اَکھ روحٲنی لفظ آو سٲنۍ زِندگی تہٕ کانٛہہ چھُنہٕ یہِ زانان سُہ کیٛاہ گوٚو۔ پٔزۍ پٲٹھۍ۔ سَنٛدرِ سان زُوُن مطلب گوٚو زِ تُہۍ نیٖرِو پننہِ سونٛچہِ اَپور ہمیشہِ یہِ تُہۍ یَژھان چھِو تہٕ تُہۍ یِمو سۭتۍ چھِو کران۔ تُہۍ ؤسِو تَتھ منٛز سَنٛدرِ سان۔ یہِ وٕچھِو زِ تُہۍ اندر کیٛاہ چھُ، کیٛازِکہِ تٔتھی چھِ عقل۔ عقل تہٕ سکوٗن چھِ اِکوَٹہٕ کٲم کران۔ تِم چھِ زٲرِ ہٕنٛدۍ پٲٹھۍ، ییٚلہِ تُہۍ عقل مندی سان پکان چھِو، تیٚلہِ چھُو تۄہہِ تَمِچ نِش سکوٗن میلان، تہٕ اگر تۄہہِ نِش سکوٗن چھُنہٕ، تیٚلہِ آسہِ نہٕ یہِ صحیح ژار۔ اگر کانٛہہ اِنسان عیسیٰ ہس منٛز چھُ، مُقدس کِتابہِ مُطٲبِق سُہ پٔزۍ پٲٹھۍ آزاد۔ یُس اولادن آزاد کوٚر، سُہ چھُ پٔزۍ پٲٹھۍ آزاد۔ اَسہِ چھُ آزاد لفظ پسنٛد، اَسہِ چھُ آزٲدی پسنٛد۔ مگر اَسہِ پَزِ یہِ سمجھُن زِ آزٲدی سۭتۍ ذِمہٕ دٲری یِوان۔ دوٚیمٮ۪ن لفظن منٛز، آزٲدی چھَنہٕ مُفت۔ عیسیٰ چھُ مُفت دِوان اَسہِ، مگر پنُن ژار کرنٕچ آزٲدی آسہِ نہٕ تہٕ واقعی زندگی تہٕ موت ژارٕنۍ پٔزۍ پٲٹھۍ۔ تہٕ خۄدایَن دیُت نہٕ اَسہِ منٛز کٲنٛسہِ أکِس تہِ زبردستی دَکہٕ۔ یۄس حٲرٲنی وزن آزٲدی چھِ، سٲنۍ زندگی منٛز چھُ کینٛہہ پٲدٕ کران مُقدس۔ مُقدس کِتاب چھِ اَتھ وَنُن تہٕ لولُن وَنان ہمیشہِ۔ سُہ چھُ وَنان، اَکھ اِنسان یہِ وَوِ تہِ لونہِ سُہ، تہٕ اگر عقل وَوو تہٕ عقل ہُنٛد عہد ژار، تہٕ اگر أسۍ بیوقوٗفی وَوو، تیٚلہِ ژارو أسۍ بیوقوٗفی ہُنٛد سٲری نتیٖجہٕ۔ پٔکِو، وۄنۍ کرو أسۍ اکھ دورٕ۔ تہٕ تۄہہِ منٛز کۭتیاہ زانان چھِ، اگر بہٕ ونہٕ، تُہُنٛد آسہِ سۄ عقل مندی یا بیوقوٗفی، اگر تُہۍ دۄیہِ دۄہس بِہِتھ پانس پٮ۪ٹھ افسوٗس کرو، ؤنِو کیٛاہ آسہِ؟ تُہۍ کۭتیاہ چالاک چھِو، فوراً پَے چھُو۔ اگر تۄہہِ کانٛہہ ستاوِ، تُلِو تَتھ، تۄہہِ نِش چھُ ژار، سُہ کٔرِوُن فوراً معاف۔ پوٗرٕ دۄہس تتھ نِش چھُٹکارٕ حٲصِل کرُن یا کُنہِ جایہِ بِہِتھ شرارت تہٕ نفرت سٕنٛز بڑان، تیٚلہِ آسہِ تس معاف کرُن عقل مندی یا بیوقوٗفی؟ ؤنِو۔ وٕچھِو، تُہۍ کۭتیاہ چالاک چھِو۔ اگر کانٛہہ کینٛہہ چھُ کران، یا تہٕ کٔرِو شک یا کٔرِو بہتری ہُنٛد یقیٖن، تیٚلہِ آسہِ عقل مندی شک کرنس منٛز یا بہتری ہٕنٛدِس یقیٖن کرنس منٛز۔ تُہۍ وٕچھِو، یۄس کتھ سمجھنس منٛز مےٚ 40 ؤری لٔگۍ، خٲر شاید سمجھ مےٚ أکہِ 30 ؤری أنٛدۍ پٔکۍ۔ تِم سارے کتھ یِم خۄداے مےٚ ونان چھُ، اکثر چھِ تِم اَسہِ ہنا مُشکِل باسان۔ بہتری منٛز یقیٖن کرُن کوٗتاہ مُشکِل چھُ۔ زندگی منٛز اگر تۄہہِ سۭتۍ برتاو آسِوٕ سپُد، تہٕ پانس پٮ۪ٹھ افسوس کرُن چھُ سٮ۪ٹھاہ مُشکِل۔ پٔزۍ پٲٹھۍ چھَنہٕ تِم کتھٕ مُشکِل۔ مُشکِل چھَنہٕ تِم کتھٕ۔ مُشکِل چھِ سۄ کتھ، ییٚمہِ کِس وشس منٛز تُہۍ چھِو، کیازِ کہِ سۄ چھِ دۄکھٕچ بیڈ بران، سۄ چھِ سارنٕے دۄکھن ہُنٛد کھٮ۪ن۔ تہٕ اگر تُہۍ پٔزۍ پٲٹھۍ خۄش چھِو روزُن یژھان، ییٚمیُک مشورٕ بہٕ دِمو، تہٕ تُہۍ چھِو پٔزۍ پٲٹھۍ سکوٗن یژھان، تیٚلہِ چھُو مشورٕ تہِ ساروی کھۄتہٕ جان روزِ یہِ زِ تُہۍ چھِو یژھان چھِو تَمہِ سارنٕے منٛز سینٹرس منٛز گٔژھِو۔ محسوٗس کٔرِو تہٕ صحیح چیٖز کٔرِو۔ وۄنۍ وَنو بہٕ کینٛہہ تہِ یاد چھُو تھاوُن، پرٛٮ۪تھ وقتہٕ کٔرِو تُہۍ صحیح، چاہے سُہ تۄہہِ غلط باسہِ، تیٚلی بٔڑِو تُہۍ۔ پرٛٮ۪تھ لَٹہِ کٔرِو تی، یہِ صحیح آسہِ، چاہے سُہ غلط تہِ باسِوٕ، تیٚلہِ بٔڑِو تُہۍ۔ وۄنۍ اگر تُہۍ تَتھ جایہِ منٛز بٔڑِو تہٕ بٔڑِو، آرام سان ہیٚکِو صحیح کٲم کٔرِتھ۔ یہِ چھِ توتہِ جان کَتھ، مگر تُہۍ چھِو نہٕ روحٲنی طور بڑان اَتٮ۪تھ۔ توتہِ سپدِ خۄدایَس تۄہہِ بیٚیہِ جایہِ ہاونَس منٛز تہِ خوشی، یَتھ منٛز تُہۍ بڑان روٗزِو، ییٚمیُک مطلب گوٚو صحیح چُناو کرُن، سہل نہٕ آسُن۔ اکھ بٔڑ مثال چھِ لوٗکا 5 منٛز گۄڈٕنِکۍ ستھ وعدٕ، چیلو کٔر پوٗرٕ راتس محنت تہٕ کینٛہہ لوٚگُکھ نہٕ اتھٕ۔ راتس کٔرٕکھ محنت تہٕ کینٛہہ لوٚگُکھ نہٕ اتھٕ۔ وۄنۍ سوٗنٛچِو، ہنا پوٗرٕ راتس کٲم کرٕنۍ تہٕ اکھ گاڈ تہِ نہٕ۔ تِم آیہِ دوٚیمہِ دۄہ صُبحس بٔٹھِس پٮ۪ٹھ۔ تِم ٲسۍ پنٕنۍ زال چھلان، ہیٚرِ کُن تھاوان۔ تیٚلہِ اوس سُہ اکھ گوٚب کٲم۔ تیٚلہِ ٲسۍ نہٕ الیکٹرانک چیٖز، تِم ٲسۍ گاڈ نہٕ میلنہٕ نِش مایوٗس۔ راتس ہُشار روزنہٕ کِنۍ ٲسۍ تھٔکۍمٕتۍ۔ تِمو تھوٚو پنُن پوٗرٕ تہٕ عیسیٰ کھوٚت تِہنٛدِ ناوِ پٮ۪ٹھ تہٕ ووٚننکھ، "سٔنِس آبس منٛز ترٛٲیِو زال تہٕ گاڈ رٔٹِو۔" تِم ٲسۍ یہِ وَنان، تِمن کینٛہہ نہٕ میلنُک وجہ اوس سٔنِس آبس منٛز زال نہ ترٛاوُن۔ سوٚن آب۔ سوٚن آب نہٕ آسُن میانہِ مسیحی مذہبس منٛز گوٚو سینٹرس نہٕ آسُن، سُہ چیٖز زن چھُ تتٮ۪تھ میٲنۍ واہ، میٲنۍ سونٛچ، میٲنۍ جذبات، یوٚتام زن جسمس سُہ خۄش روزِ۔ مگر ییٚلہِ تِمو تِن سٔنِس آبس منٛز وسُن ووٚن، مےٚ چھُنہٕ پطرس سُہ ونُن ٹوٹھ، ؤنِو وۄنۍ، یا خۄداے، أسۍ کرو پوٗرٕ راتس کٔر اَسہِ محنت تہٕ أسۍ چھِنہٕ وۄنۍ تھٔکۍمٕتۍ۔ توتہِ تُہنٛدِ وننہٕ کِنۍ گژھو بیٚیہِ توٚت تہٕ ترٛاوو زال۔ پٔزۍ پٲٹھۍ۔ یہِ اوس اکھ بوٚڑ اِشارٕ۔ بہٕ ہٮ۪کہٕ وۄنۍ پانٛژھ ورقن ہُنٛد اِشارٕ ؤنِتھ، کیٛازِ کہِ سُہ اوس وَنان، وٕچھِو، میٛانہِ خیال چھُنہٕ چون وَنُن جان خیال، أسۍ ترٛاوو پوٗرٕ رٲژ زال۔ بہٕ چھُس نہٕ یَژھان، موسوٗم چھُم نہٕ گژھان، مگر توتہِ چھُ سۄ وَنان، بہٕ ترٛاوٕ۔ بہٕ وَنو تۄہہِ کینٛہہ، تُہٕنٛز شخصیت بہٕ ترٛاوٕ، سۄ چھِ ساروی کھۄتہٕ طاقتور کَتھ، یۄس تۄہہِ مدد کَرِوٕ۔ ییٚلہِ داوٗدن ووٚن، "خۄدایَن چھُ یہِ دۄہ بنوومُت، بہٕ تُلہٕ لطف تہٕ خۄش روزٕ"، مےٚ چھُنہٕ باسان سُہ ووٚتھ تہٕ گوٚو تَمہِ دۄہ خۄش۔ پوٚز، بہٕ چھَس سونٛچان زِ تسُنٛد دۄہ اوس شاید خراب نیرن وول۔ تہٕ تٔمۍ ووٚن زِ بہٕ کرٕ اکھ فٲصلہٕ۔ ژٕ روز پننہِ کٲم کران چھَنہٕ بالکل تہِ سہل۔ تِم چھِنہٕ ہمیشہِ صحیح کٲم کران تہٕ تَمہِ نِش وۄتلہِ تِم ہمیشہِ۔ تِم وۄتلے تَمہِ نِش ہمیشہِ۔ اَمی سۭتۍ۔ آمیٖن۔ پننہِ سۭتۍ وٲلِس ؤنِو تٔمِس نِش۔ تَمہِ نِش وۄتلیو، تۄہہِ ووٚنوٕ یِتھ کٔنۍ زَن چھُنہٕ تۄہہِ یقیٖن۔ آز صُبحَس مہ ہٲیِو مےٚ آلُژ۔ تۄہہِ منٛز کینٛہہ ووٚن پھیٖرِتھ، تَمہِ منٛز وۄتلیو۔ تہٕ بقایو کوٚر تہِ نہٕ تہِ۔ پَے چھَو، اگر میون وَنُن تہِ ہیٚکِو نہٕ کٔرِتھ، تیٚلہِ کِتھ کٔنۍ کٔرِو خۄداے سُنٛد وَنُن؟ او، اگر أسۍ بہتر ژار کرو تہٕ سٲنۍ زندگی بدلہِ۔ تہٕ ویسے تہِ ییٚلہِ پطرس تسٕنٛدۍ مُریٖد سٔنِس آبس منٛز گٔے، تیٚلہِ مُقدس کِتابہِ مُطٲبِق تِمو رٔٹۍ سٮ۪ٹھاہ گاڈٕ، زِ تِمو ہوو دوٚیمہِ ناوِ منٛز پننٮ۪ن سٲتھٮ۪ن اِشارٕ، "مدد کٔرِو اَسہِ۔" تِم آیہِ ناوِ ییٖژاہ بٔرِتھ زِ پھٹنہِ لٔگۍ۔ پٔزۍ پٲٹھۍ، مےٚ سمجھ لوٗکا 5 اِشارٕ کینٛہہ 20 ؤری برٛونٛہہ، زِ اگر بہٕ کینٛہہ سونٛچان چھَس، یژھان چھَس، محسوٗس چھَس کران چھَس، تہٕ عقل مندی سان پکہٕ، تِم فٲصلہٕ کرٕ یِم تیٖتیٛاہ جان چھِنہٕ باسان، مگر مےٚ چھِ پَے تِم چھِ صحیح۔ تِہنٛز عقل مندی چھَس زانان، تیٚلہِ بَرِ میٛٲنۍ ناو تہٕ میٛٲنۍ زندگی تہِ بٔرِتھ تۄہہِ سارنٕے دِنہٕ باپتھ یِم یوت مدد چھِ یژھان۔ پٔزۍ پٲٹھۍ آیہِ تہٕ مدد چھِ یژھان۔ تہٕ تۄہہِ سۭتۍ تہِ سپدِ پننِس پٔرِوارس ٲسِو تۄہہِ دِنہٕ باپتھ سٮ۪ٹھاہ تُہنٛدٮ۪ن شُرٮ۪ن برونٛہہ کنہِ۔ کیُتھ چھُ تُہُنٛد روزنُک طریٖقہٕ؟ اَمہِ سۭتۍ پیٚیہِ تِہنٛز زِندگی بناونس منٛز سٮ۪ٹھاہ فرق۔ صرف چھُنہٕ آتھوارِ دۄہ تِہُنٛد چرچ گژھُن کٲفی، تۄہہِ پیٚیہِ تِمن برونٛہہ کنہِ تِتھ کٔنۍ زُوُن۔ پننہِ شُرۍ رٔچھِنۍ وۄمید مہ کٔرِو دوٚیمٮ۪ن نِش۔ تِم ہیٚچھنٲوِکھ صرف پنُن مذہبٕے یوت مانُن، بلکہِ دِیِو تِمن پانے بڑنہٕ۔ وۄنۍ چھِ عقل مندی از تہِ ونان، ییٚلہِ سۭتۍ تُہۍ سۄ مطمئن ہیٚکِو روٗزِتھ، یہِ وُنہِ جان باسہِ تہِ نہٕ کرنہٕ، ییٚمہِ سۭتۍ فوراً نتیٖجہٕ نیرِ، تہِ کرُن چھُنہٕ تمہِ باپتھ ضروٗری۔ عقل مندی چھِ از تہِ کران، ییٚمہِ سۭتۍ سۄ پتہٕ مطمئن روزِ، یِتھ کٔنۍ پیٚیوٕ نہٕ تۄہہِ ٲخرس منٛز زندگی پچھتاونس منٛز گُزارٕنۍ۔ تیُتھ انسان مہ بٔنِو، ییٚمۍ سٕنٛز وٲنٛس 75، 60 وُہُر گژھِ۔ پننہِ زندگی ہُنٛد پرٛٮ۪تھ دۄہ گُزٲرِو یہِ سوٗنٛچِتھ، کاش کوٚرمُت آسہِ ہم، کاش تیُتھ آسہِ ہم نہٕ کوٚرمُت، کاش آسہِ ہم نہٕ کوٚرمُت تہٕ کاش تیُتھ آسہِ ہم نہٕ۔ أزۍ ژٲرِو صحیح کیٛاہ چھُ وُنۍ۔ آمیٖن۔ أسۍ وٕچھو مُقدس کِتاب 2:1-6 چھِ میٲنۍ اولاد۔ یوٚدوَے ژٕ میانہِ وعدٕ پانناوکھ تہٕ میانہِ وۄمید تھاوکھ پننِس دِلس منٛز، تہٕ عقل مندی ہٕنٛز کتھ بوزکھ، زوٚن دِتھ تہٕ سمجھدٲری ہٕنٛز کتھ سونٛچکھ من لگٲوِتھ تہٕ ژھانٛڈنہٕ باپتھ لاگکھ پنُن پوٗرٕ طاقت تہٕ طاقت تہٕ سمجھنس باپتھ پوٗرٕ زورٕ سان آلو کرکھ۔ اگر ژھٲنٛڈِو، یہِ لفظ چھُ سٮ۪ٹھاہ طاقتور۔ امیُک مطلب گوٚو، پٔزۍ پٲٹھۍ طاقتور چھُ یہِ۔ امیُک مطلب گوٚو چاہت ژھانٛڈُن تہٕ پوٗرٕ طاقتہٕ سان تس پتہٕ لگُن تہٕ سُہ ژھانٛڈُن رۄپ کہِ پٲٹھۍ تہٕ ژوٗرِ تھاونہٕ آمتہِ دولت پٲٹھۍ ژھٲنٛڈِو سٲری۔ ؤنِو تیٚلہِ، ؤنِو تیٚلہِ، ؤنِو تیٚلہِ۔ تَتھ ژھانٛڈنہِ لٔگۍ تیٚلہِ سمجھکھ ژٕ یہوہ سُنٛد خوف، خۄداے سُنٛد علم گژھِ ژےٚ حٲصِل۔ پَے چھَو کیٛاہ؟ ؤنِو کیٛاہ؟ مےٚ چھُ یقیٖن زِ اَسہِ پَزِ خۄدایَس سۭتۍ دوستی کَرٕنۍ، مگر بہٕ روزٕ تۄہہِ سۭتۍ ایٖماندار۔ سونٛچان چھَس، آز چھِ لوٗکھ خۄدایَس مُتعلق ڈیوٚل رویہِ تھاوان، تہٕ بہٕ ہٮ۪کہٕ ؤنِتھ زِ خۄداے چھُ عظیٖم، ییٚمۍ سُنٛد احترام گژھِ کرنہٕ یُن تہٕ خوف تہِ گژھِ آسُن۔ خۄداے چھِنہٕ کھوژان، مگر میٲنۍ کِنۍ پزِ اَسہِ خۄداے سٕنٛز کتھ مانٕنۍ۔ تہٕ بہٕ چھَس نہٕ سونٛچان سٮ۪ٹھاہ لُکھ خۄداے سٕنٛدۍ محبت کرن وٲلۍ، رحم کرن وٲلۍ تہٕ معاف کرن وٲلۍ چھِ امیُک ریاض کرُن یژھان۔ مگر خۄداے سٕنٛدِ انصافُک پہلو کیٛاہ چھُ؟ اَسہِ پزِ نہٕ سُہ پہلو مٔشراوُن۔ بہٕ چھَس سونٛچان زِ خۄدایَس ناراض کرنٕچ کتھ زٲنِتھ پزِ اَسہِ تھرٕ تھرٕ اَژٕنۍ تہٕ کھوٗژِو نہٕ تِہنٛدِس پرٛٮ۪تھ غلطی۔ متھِ نہٕ سُہ اَسہِ سۭتۍ یا اَسہِ گژھِ جہنمس۔ خۄداے چھُ رحم دِل تہٕ تس چھُ اَسہِ محبت سون۔ تہٕ شاید پزِ مےٚ بیٚیہِ پرچار کرُن گۄناہس مُتعلق، سٮ۪ٹھاہ مُتعلق۔ یہِ گوٚو ہنا زیادٕ، چھُنہ؟ شرطیہ اگر مےٚ کرشمہ آسہِ ہے ووٚنمُت، ساروی آسہِ ہے کرٛٮ۪کھ دِژمٕژ تہٕ شور تُلمُت۔ ویسے تہِ، ؤلِو، یہِ وعدٕ چھُ بیٚیہِ۔ کیٛازِکہِ عقل مندی چھُ یہوہ دِوان، علمٕچ تہٕ سمجھٕچ کتھ پٔزۍ پٲٹھۍ چھِ تسٕنٛدِ ٲسہٕ منٛز نیران، تہٕ عقل ژھٲنٛڈِو، تمہِ باپتھ دِیِو آلو۔ پننہِ زندگی منٛز کٔرِو پرٛٮ۪تھ دۄہ خۄدایس مٔنٛگِتھ پنُن دۄہ شروٗع۔ پَے چھو، مےٚ چھِ آز عقل۔ خۄداے کرن سۄ ژھانٛڈنس منٛز کرِ مےٚ مدد تہٕ پتہٕ پکناوٮ۪م تہِ۔ تمہِ باپتھ کرناو بہٕ انتظار، کیٛازِکہِ بہٕ کرٕ نہٕ بیوقوٗفی۔ مُقدس کِتاب 4:8، تسٕنٛز بڑٲیی پتہٕ بڑٲوِ سُہ ژےٚ، تمہِ پتہٕ کری ژےٚ پٮ۪ٹھ کرم، بڑاوی ژےٚ۔ تۄہہِ کِتھ کٔنۍ بٔڑِو؟ عقل مندی سۭتۍ۔ تۄہہِ منٛز چھِنہٕ کینٛہہ نوکری منٛز ترقی میلان تہٕ تُہۍ چھِو تتہِ پٮ۪ٹھ کٲم کران۔ تُہۍ چھِو پوٗرٕ دۄہس انٹرنیٹس پٮ۪ٹھ آسان تہٕ ییٚلہِ باس چھُ یِوان تہٕ ہٮ۪وان چھِو کٲم چھِو کران۔ پنٕنۍ سٲری ذٲتی فون چھِو کامہِ وِزِ کران، ییٚلہِ تۄہہِ بتہٕ پزِ کھیوٚن۔ اگر ایمرجنسی آسِوٕ تہٕ کامہِ پٮ۪ٹھ کٔرِو یا تمہِ پتہٕ کٔرِو۔ آفسٕکۍ چیٖز مٲنِو گرٕ، rubber band, pencil, paper clip، تُہۍ چھِو ژوٗر بنان۔ ژوٗر چھِو بَنان، پَتہٕ چھِو سونٛچان زِ دۄیہِ خٲر کیٛازِ میوٗل نہٕ۔ کامہِ پٮ۪ٹھ چھِو لیٹ گژھان، جلدی چھِو گَرٕ یِوان۔ ترٛٲیِو وۄنۍ۔ پَے چھَم، تۄہہِ ہیوٗ چھُنہٕ کانٛہہ، بہٕ مطلب کہِ ہیٚکہِ ؤنِتھ تۄہہِ نہٕ۔ اگر ٹی وی وٕچھن وول کانٛہہ بِچور روح آسہِ، شاید ما آسہِ سُہ۔ اَسہِ پَزِ عقیٖدٕ سان پَکان روزُن۔ تہٕ ییٚلہِ کانٛہہ آسہِ نہٕ وٕچھان، تیٚلہِ پَزِ صحیح کٲم کَرٕنۍ۔ کانٛہہ نہٕ وٕچھن وول ییٚلہِ صحیح کٲم چھُ کَران، تہِ چھُ تَتھ موڈَس پٮ۪ٹھ آسان، یِمَن سورُے کینٛہہ وٕچھن وول چھُ وٕچھان تِمَن آسان۔ ترقی، سارنٕے گژھِ ترقی۔ تہٕ مُقدس کِتاب چھِ وَنان زِ پٔز ترقی چھِ خۄدایَس نِش میلان۔ بہٕ چھَس لوٗکَن ترقی حٲصِل کران وٕچھُن یَژھان پرٛٮ۪تھ طریٖقہٕ۔ اگر تُہۍ ترقی چھِو یَژھان، تۄہہِ پیٚیہِ عقل سان ورتاو کَرُن تہٕ سۭتی گژھِ تۄہہِ منٛز خرچہٕ نِش تہِ یَژھا آسٕنۍ۔ مےٚ وَنیو کٲنٛسہِ أتھۍ تہٕ تَس آو پَسنٛد تہِ، بہٕ بَناو پَنُن پان تیوٗتاہ ملوٗن زِ چٲنۍ کٲم اَندِ نہٕ میانہِ ورٲے کینٛہہ۔ تیُتھ اِنسان مہ بٔنِو یُس کامہِ پٮ۪ٹھ گژھِ تہٕ کم سے کم مہ کٔرِو تہِ، یُتھ اِنسان بٔنِو۔ پٔزۍ پٲٹھۍ یُس سٮ۪ٹھاہ کینٛہہ کَرِ، یُتھ اِنسان بٔنِو، سٮ۪ٹھاہ کینٛہہ کَرِ۔ اگر تُہۍ کانٛہہ کٲم ترٛاوٕنۍ یژھِو تہٕ پننِس تَتھ ٲخری وقتس منٛز مہ ہٲیِو سُستی، کیٛازِکہِ سۄ جاے چھِو ترٛاوان ٲخری برٛنٛزِس تام۔ ترٛاونس تام کٔرِو شاندار کٲم، کیٛازِکہِ یُتھ تُہۍ ترٛٲیِو، تیُتھ میلِوٕ تۄہہِ ہمیشہِ۔ یہِ کتھ چھِ حوصلٕچ، یۄس تُہۍ پننہِ زندگی منٛز ترٛاوان چھِو۔ پَے چھَو، أسۍ چھِ مُقدس کِتابہِ ہٕنٛدٮ۪ن لوٗکن وٕچھان تہٕ پَے چھَو، داوٗد اوس سُہ اِنسان یُس اکھ بادشاہ بنیو۔ تہٕ یوٚتام داوٗد پوٚک عقل مندی سۭتۍ، تس منٛز ترقی تہٕ دۄیہِ خٲر تہِ، ییٚلہِ تہِ تٔمۍ بیوقوٗفی ہٕنٛز کتھ کٔر، تس میوٗل جنگ۔ مُقدس کِتاب چھِ بار بار یی ونان، داوٗدن کوٚر عقل مندی ہُنٛد ورتاو۔ عقل مندی ہُنٛد ورتاو کرنہٕ سۭتۍ میج تس ترقی تہٕ تمہِ سۭتۍ روٗد سُہ ترقی پرٛاوان۔ عقل مندی ہُنٛد ورتاو کرُن تہٕ ترقی میجِس۔ آز صُبحس ونو، اگر عقل مندی سان کٲم کٔرِو، تیٚلہِ میلوٕ ترقی۔ تہٕ یِتھۍ کینٛہہ وعدٕ چھِ مُقدس کِتابہِ منٛز، خاص کر کینٛہن وعدن منٛز، یِم عقل مندی تہٕ عقیٖدٕ ہٕنٛز فٲیدٕچ کتھ چھِ کران۔ وۄنۍ دِیِو مےٚ یِم صُبح عقل مندی ہٕنٛز کینٛہہ خاص کتھ کرنہِ۔ بیوقوٗفی ہُنٛد مطلب کیٛاہ چھُ؟ بیوقوٗفی ہُنٛد مطلب سہل علم نہٕ آسُن۔ پَے چھا، میون مانُن چھُ زِ اگر تۄہہِ پزر چھُو زانُن، شاید چھُ یِہوٚے اکھ وجہ زِ سٲنۍ منسٹری روٗز ییٖتِس کالس تام بٔنِتھ تہٕ أسۍ میٖج کامیٲبی۔ پٔزۍ پٲٹھۍ میٖج ڈیو تہٕ بہٕ چھَس نہٕ زیادٕ تعلیٖم یافتہٕ۔ اَسہِ منٛز چھُ سٮ۪ٹھاہ سہل علم۔ پَے چھَو، ییٚلہِ تۄہہِ منٛز سہل علم چھُ آسان، تیٚلہِ چھِو نہٕ تُہۍ سٮ۪ٹھاہہِ لَٹہِ لوٗکَن برٛونٛہہ کَنہِ ؤتِتھ وَنان، کینٛہہ کَتھ چھِو نہٕ تُہۍ ہرگز کران۔ مطلب، اَسہِ منٛز چھُ یہِ زانُن سہل علم زِ اگر تۄہہِ أتھۍ کٲمہِ چھِو کرناوٕنۍ تہٕ أسۍ پَزِ جان ورتاو کرُن۔ تہٕ پَے چھا، بہٕ چھَس سہل علم سٮ۪ٹھاہ دَران، حٲرٲنی چھِ سپدان زِ کینٛہہ بیوقوٗفی ہٕنٛز کامہِ یِم لوٗکھ چھِ کران، عقل مندی چھِ سیوٚد سہل علم۔ اگر تۄہہِ دوست گژھنو تہٕ تِمن سۭتۍ کٔرِو صحیح ورتاو۔ تُہۍ اگر یژھان چھِو لوٗکھ کرن تۄہہِ پسنٛد تہٕ تِمن مہٕ تھٲیِو، ہردم مہٕ تھٲیِو وَشَس منٛز۔ تَتہِ چھِ کینٛہہ ضروٗری حُکُم۔ پنٕنۍ زندگی زُوٕنۍ چھِ عقلہِ روٚستُے بیوقوٗفی لاپروٲہی سان زُوُن۔ کامہِ پٮ۪ٹھ قوبوٗ نہٕ حٲصِل کرُن۔ خٲر، أسۍ چھِ وٕچھان عقلہِ ہُنٛد استعمال سانٮ۪ن ژارن منٛز آسان چھُ، پٔزۍ پٲٹھۍ چھُ آسان۔ پٔکِو پانٛژن جاین مُتعلق کرو۔ ؤلِو کرو پانٛژن جاین مُتعلق کتھ۔ پانٛژن جاے ییٚتٮ۪تھ عقلہِ ہُنٛد استعمال گژھِ سپدُن، کیازکہِ صحیح ژار چھُ سانہِ زندگی منٛز طاقت دِوان۔ گۄڈٕنِچ جاے یتھ مُتعلق بہٕ ونہٕ زِ ٹایم ٹیبلس منٛز کٔرِو عقل مندی ہُنٛد استعمال۔ پَے چھو، سارنٕے نِش چھُ ہیوٗے وقت آسان۔ پلینٹ کِس پرٛٮ۪تھ اِنسانس نِش چھِ 24 گھنٹہٕ آسان۔ تہٕ تیٚلہِ کیٛازِ چھِ کینٛہَن ہٕنٛز کِتاب زیادٕ آسان تہٕ کینٛہَن چھِنہٕ ہنا تہِ کِتاب آسان؟ صرف چھُ کینٛہَن نِش سکوٗن تہٕ کٲفی کم چھِ کران، تِم چھِ سفرُک لُطف تُلان تہٕ دوٚیِم لوٗکھ چھِ مایوٗس، گابرمٕتۍ، پنُن منٛز کڑان آسان باپتھ وقت تیار، پریشٲنی ہٕنٛدِ دوا باپتھ سٮ۪ٹھاہ پونٛسہٕ خرچان، سٮ۪ٹھاہ۔ یہِ چھُ ژارِ سۭتۍ سپدان، وقت ضایع کرنہٕ سۭتۍ چھِ پریشٲنی سپدان تہٕ سُہ چھُ طاقت ہۄکھناوان۔ یہِ چھُ تیُتھ زِ خۄدایَس سۭتۍ چھِ سٲنۍ طاقتُک نظر جُڑِتھ، مگر ییٚلہِ أسۍ بیوقوٗفی چھِ کران، تیٚلہِ چھِ تَتھ طاقتہٕ کِس نظرس نٲرَس زوٚد کران۔ اَسہِ پَزِ گُنجٲیش سۭتۍ زُوُن۔ گُنجٲیش ہُنٛد مطلب شاہ ہٮ۪نَس منٛز باگ ہنا وقت ترٛاوُن سونٛچنَس سپدنَس باپتھ۔ تُلِو تُہۍ لطف۔ بہٕ چھَس یہِ زانان، کیٛازِکہِ بہٕ چھَس دۄشوٕنی طرفو یِتھ کٔنۍ زوٗمٕژ۔ بہٕ ٲسٕس سٮ۪ٹھاہ محنتی۔ کینٛہہ ؤری پتہٕ کوٚر مےٚ فٲصلہٕ، بہٕ زُوٕ نہٕ وۄنۍ یِتھ پٲٹھۍ، تہٕ بہٕ وٲژٕس ایٖماندٲری سان تہٕ موڑس پٮ۪ٹھ، ییٚتہِ ڈیوَس مےٚ ووٚن، یا بدلن چیٖز، یا کرو أسۍ منسٹری کم، کیٛازِکہِ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ یِتھ پٲٹھۍ زُوِتھ۔ تہٕ مےٚ اوس سٮ۪ٹھاہ کینٛہہ ہیٚچھُن، یہِ پیوٚو مےٚ ہیٚچھُن۔ لوٗکن مدد کرن واجٮ۪ن چھَس نہٕ صرف بٕے یٲژ، مےٚ اوس یہِ تہِ ہیٚچھُن، چاہے تہِ کۭتیاہن مدد کرٕ، مدد یژھن وٲلۍ چھِ بیٚیہِ تہِ لوٗکھ۔ اگر بہٕ لوٗکن مدد کران، مگر توتہِ سپدِ نہٕ کِہیٖنۍ تہِ۔ عیٖسیٰ موٗد لطف دِنہٕ خٲطرٕ۔ تِمو ووٚن، بہٕ آس تۄہہِ نِش زِ تۄہہِ میلہِ زِندگی ہُنٛد لطف تہٕ سۭتی سٮ۪ٹھاہ پوٗرٕ لبابلب یُس ؤسِتھ پیٚیہِ۔ تہٕ میون مانُن چھُ زِ خۄداے سٕنٛدۍ دِتمٕتۍ زِندگی ہُنٛد لطف تُلُن چھِ میٲنۍ ذِمہٕ دٲری۔ دراصل چھَس بہٕ سونٛچان زِ بہٕ کرٕ ہا نہٕ خۄدایَس سۭتۍ اِنصاف اگر بہٕ کامہِ علاوٕ کینٛہہ کرٕ ہا نہٕ۔ میانہِ خیال چھُنہٕ سُہ خۄدٲے۔ پزر چھُ یہِ زِ کرنس پٮ۪ٹھ چھِ أسۍ پھُٹران تہٕ پرٛٮ۪تھ طریٖقُک عظیٖم حُکم، صحت مندی تہٕ سٲری نیم یِم دِنہٕ چھِ آمٕتۍ۔ خٲر، تُہۍ کٔرِو ٹایم ٹیبلس منٛز شکایت، بیٚیہِ شکایت کٔرِو، شکایت کٔرِو، مگر تُہۍ ہیٚکِو نہٕ سُہ بدلٲوِتھ۔ تۄہہِ بنووُ تہٕ تُہۍ ہیٚکِو تتھ منٛز بدلاو أنِتھ۔ تہٕ وٕچھِو، ییٚتٮ۪تھ آیہِ بیٚیہِ ذِمہٕ دٲری۔ تۄہہِ منٛز کۭتیاہن چھُ باسان زِ تِم چھِ مصروٗف؟ تۄہہِ منٛز کۭتیاہ چھِ یِمن زانٛہہ کالہِ، اَسہِ سٲری چھِ زانٛہہ کالہِ مایوٗس گژھان، کیٛازِکہِ سٲنۍ پلیٹس منٛز چھُ کُنہِ ساتہٕ زیادٕ آسان یا سٲنِس منصوٗبس منٛز چھُ کینٛہہ گژھان تہٕ تِمن دۄہن ہٮ۪کو سنبھٲلِتھ۔ تہٕ سنبھالنس لایق چھُ سون جسم بنیومُت۔ زانٛہہ کالہِ چھِ جلد بٲزی منٛز رفتار بڑان یا کانٛہہ تیُتھ موسم یی ہٮ۪کہِ نہٕ ہفتن ییٚتٮ۪تھ پَے چھو تۄہہِ چھُ تیُتھ کینٛہہ کرُن، کینٛہَن ہفتن ییٚتٮ۪تھ پَے چھو تۄہہِ چھُ تیُتھ کینٛہہ کرُن۔ زانٛہہ کالہِ اگر تیُتھ زانٛہہ کالہِ کھۄتہٕ زیادٕ ہیٚیہِ سپدُن، تیٚلہِ گژھِ سُہ مُشکِل۔ بہٕ وَنو تۄہہِ صاف صاف، یِتھ کٔنۍ زُوُن چھُ اکھ مسلہٕ، اگر تۄہہِ پیٚیہِ تَمیُک قۭمَتھ سُلہِ ژیٖرۍ دیُن، تُہُنٛد جسم دَبہِ اَمہِ سۭتۍ تہٕ پھُٹہِ، تُہۍ گٔژھِو خۄش تہٕ ناراض تہِ روٗزِو۔ لوٗکھ چھِ اَتھ ناراض کران تہٕ أسۍ چھِ دوٚیمٮ۪ن ہٕنٛز شِکایت کران، کیٛازِکہِ اگر أسۍ خۄش چھِنہٕ، تیٚلہِ ہٮ۪کو تَتھ مُتعلق أسۍ کینٛہہ کٔرِتھ۔ وۄنۍ وٕچھو أکِس مِنٹَس ماما جویِس کُن۔ بہٕ وَنو تۄہہِ کینٛہہ۔ سٲری چھِ وٕچھان، ٹی وی وٕچھن وٲلۍ چھِ وٕچھان۔ کنگو کرُن ترٲیِو أکِس مِنٹَس، میک اپ کرُن کٔرِو بنٛد، ناشتہٕ بناوُن رُکٲیِو۔ تہٕ وٕچھِو، اگر تُہۍ خۄش چھِو نہٕ، تیٚلہِ کٔرِو تَتھ مُتعلق کینٛہہ۔ صرف بِہِتھ ناراض روزُن، دوٚیمٮ۪ن خطا کھارُن کوٗتاہ فضوٗل چھُ۔ خۄداے بدلایہِ سٲنۍ زندگی، مگر سُہ نژناوِ جادوٗیی لوٗر نژناوِ نہٕ، سُہ وَنہِ اَسہِ کینٛہہ کرنہٕ باپتھ یا نہ کرنہٕ باپتھ۔ خۄداے سٕنٛدِ حُکمٕچ تعمیٖل سۭتۍ بدلہِ زندگی ہمیشہٕ، پٔزۍ پٲٹھۍ بدلہِ ہمیشہٕ۔ صحیح ژار کرُن أنہِ زندگی منٛز سکوٗن، عقل مندی چھِ رِشتن منٛز کامیٲبی دِوناوان، کامہِ منٛز ملوُن تہٕ مٲلی حالاتن منٛز ٹھہراو انان۔ زندگی ہٕنٛدِس پرٛٮ۪تھ پہلوس پٮ۪ٹھ چھُ اثر تراوان، تہٕ کانٛہہ وجہ چھُنہٕ زِ اَسہِ پزِ نہٕ عقل ژھانٛڈٕنۍ، کیٛازِکہِ مُقدس کِتابہِ مُطٲبِق چھُ دُنیہٕچ مۄلوٕنۍ چیٖز یہِ۔ پیٚیہِ نہٕ پچھتاوُن کرُن، اَسہِ چھُ یقیٖن زِ تُہۍ کٔرِو ساروی کھۄتہٕ جان۔ خۄداے دِیِو تۄہہِ دعاے خٲر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔